اکھ شخص اوس جنگل کِنۍ پکان، شیطان تہِ چھُ أمِس سۭتۍ پکان۔ أمۍ شخصن نو پٔر نمازِ فجر، نو پٔرٕن نمازِ ظہر، نو نمازِ عصر، نو نمازِ مغرب، نو نمازِ عشاء۔ یعنی دۄہس منٛز پوٚر نہٕ أمۍ کٕہٕنۍ تہِ نماز۔ ییٚلہِ شامن شۄنٛگنُک وقت ووت، شیطان چھُ أمِس شخصس ونان، بہٕ چھُس ژےٚ نِش یژھان تنہا روزُن، بیٚیہِ چھُس بہٕ ژےٚ نِش دوٗر یژھان ژلُن۔ یہِ شخص چھُ أمِس شیطانس ونان، ژٕ کیازِ چھُکھ مےٚ نِش دوٗر یژھان ژلُن؟ بیٚیہِ کیازِ چھُکھ ژٕ مےٚ نِش تنہا روزُن یژھان؟ شیطانن ووٚنُس واپس، دوٚپنس، مےٚ کوٚر أکِس سجدس انکار، سُہ تہِ اوسُم حضرت آدم علیہ الصلوۃ والسلامس کرُن۔ اللہ تعالیٰ ہن کوٚرُس بہٕ ییٖتِس بٔڑِس عذابس منٛز مبتلا، یعنی لعنتس منٛز کوٚرنس گرفتار۔ بہٕ چھُس دپان، تٔمِس پروردگارِ عالمیٖنس کۭتۍ سجدٕ کٔرِتھ نہٕ ژےٚ دۄہس کِہیٖنۍ، ژےٚ پٮ۪ٹھ کُس عذاب یی، بہٕ چھُس کھوژان تتھ عذابس منٛز گژھٕ نہٕ بہٕ تہِ مبتلا گژھُن۔ استغفر اللہ۔ اس لیے چھُس بہٕ یژھان ژےٚ نِش دوٗر روزُن۔ یعنی شیطان چھُ أکِس بے نمٲزِس پننہِ کھۄتہٕ بدتر سمجھان۔ استغفر اللہ العظیم۔ اللہ تعالیٰ دِیِن اَسہِ پانٛژھ وقت نماز باجماعت پرنُک توفیق۔